प्रिय शिक्षार्थी बंधु, आज हमने 9वीं जमात का कٲشِر किताब का जो टॉपिक है کٔتجہِ، پَجہِ تہٕ اَلہٕ بیول، اس کا ہم نے تیسرا حصہ پڑھنا ہے۔ اَمیُک ترٛیٚیِم حصہٕ چھُ اَسہِ پَرُن۔ چھانن تہِ أنۍ پننِس اَلہٕ کُلِس اَل ژٔٹِتھ۔ أمۍ چھانن تہِ أنۍ پننِس اَلہٕ کُلِس اَل ژٔٹِتھ۔ راتھ اَنے ژٔٹِتھ وووُرۍ، تٔمِس درٛایہِ تَمہِ منٛز مۄختہٕ۔ اکھ اکھ مۄختہٕ اوس واریاہ قۭمتی، سُہ گوٚو سٮ۪ٹھاہ أمیٖر تَمہِ سۭتۍ۔ آز أنۍ چھانن تہِ اَل پننِس اَلہٕ کُلِس، پننہِ اَلہٕ کُلِس اَل ژٔٹِتھ۔ سُہ اَل ٲس سٮ۪ٹھاہ ویٚکھٕژ، سٮ۪ٹھاہ عجیٖب ٲس، ویٚکھژٕے ٲس، بٔڑ ٲس یہِ۔ شامن بتا وتا کھٮ۪تھ بیٖٹھۍ سٲری بٲژ آر بنٲوِتھ۔ بیٖٹھۍ گولٲیی منٛز اورٕ یورٕ، شامن بتہٕ وتہٕ کھٮ۪تھ، اَل رٔٹٕکھ منٛزس، اَل تھٲوٕکھ منٛز باگ، یہِ آسہِ ہے واریاہ بٔڑ اَل۔ چھانن وٲج یا شاہ کٔرِتھ اَلہِ شرٛاکھ۔ یکدم وٲج أمۍ اَلہِ شرٛاکھ۔ اَلہِ گٔیہِ زٕ حِصہٕ، اَتھ گٔیہِ زٕ حِصہٕ تہٕ اَمہِ منٛزٕ درٛایہِ شُمارِ روٚستُے تُلرِ۔ اَمہِ منٛز درٛایہِ واریاہ تُلرِ۔ تُلرٮ۪و بُچھ سٲری بٲژ، یِمن سارنٕے بُچھِکھ یِم، مطلب ہیٚتِکھ ژٔپۍ، ٹۄپہٕ دِژٕکھ۔ سارنٕے بٲژن تیلیو زہر، نہٕ ہیٚکۍ نہٕ ہیٚکۍ ژٔلِتھ تہٕ نہٕ کوٚرُکھ چِکھ دِتھ۔ نہٕ ہیٚژکھ چِکَے دِتھ، نہٕ ہیٚکۍ ژٔلتھٕے۔ أتھۍ حالس منٛز دِتُکھ امانت۔ أتھۍ سۭتی دِتُکھ امانت، مطلب یِم موٗدۍ، یِمو ہیوٚک نہٕ یہِ برداشت کٔرِتھ کِہیٖنۍ، یِم ٹۄپہٕ، اَمہِ زہر سۭتۍ موٗدۍ یِم۔ دَپان، پگاہ اوس آفتاب یور ووٚتمُت تہٕ چھانہٕ سُنٛد گرن اوس سٔرِ تہٕ نہٕ صدا۔ آفتاب تہِ اوس ہیوٚر کھوٚتمُت، چھانہٕ سٕنٛدِ گرِ اوس نہٕ کانٛہہ آوازا نیران۔ ہمسایہِ گٔیہِ یہِ وُچھِتھ حٲران زِ چھان تہٕ تسُنٛد گرِکۍ سٲری بٲژ ٲسۍ موٗدمٕتۍ۔ سٲری گٔیہِ حٲران، دوٚپُکھ، "یِم چھِ سٲری موٗمٕتۍ، یہِ کیٛاہ وجہ چھُ؟" اَلہٕ کھٲنٛٹھۍ زٕ ٲسۍ دۄن اَنٛدن کُن تہٕ تُلرٮ۪ن ہُنٛد اوس نہٕ کُنہِ نیوٚب نِشانہ۔ تہٕ اَلہٕ کھٲنٛٹھۍ ٲسۍ اَتہِ پیٚمٕتۍ زٕ، مگر تُلرٮ۪ن ہُنٛد اوس نہٕ کانٛہہ نیوٚب نِشانہ۔ یِتھَے کٔنۍ ہیوٚت یِمو أمِس بدلہٕ چھانَس، کیٛازِ تٔمۍ ٲس أمِس کٔتجہِ بَچَس زنٛگ پھٕٹرٲومٕژ، اول تہِ اوسُس نہنومُت، تہٕ پَتہٕ ہیوٚتُکھ أمِس بدلہٕ یِمو کٔتجو۔ یِم کٔتجہِ بَچہٕ ٲسۍ، تِم ٲسۍ پَتہٕ بٔڑۍ کٔتجہِ گٔمٕتۍ، تِمو ہیوٚت أمِس بدلہٕ۔ زان۔ لُکہٕ کَتھ چھِنہٕ افسانٕکۍ پٲٹھۍ کٲنٛسہِ أکِس اِنسان سٕنٛز تخلیٖق آسان۔ کانٛہہ اِنسان چھُ گۄڈٕنٮ۪تھ کانٛہہ لۄکُٹ یا بوٚڈ قٕصہٕ یا خیٲلی واقعہ بیان کران، یُس اَکہِ پیٚیہِ پٮ۪ٹھ بیٚیِس پیٚیہِ تام زبٲنۍ زبٲنۍ واتان روزان چھُ۔ وَنَن وٲلۍ چھِ اَتھ ژَٹہٕ واٹھ تہِ کران۔ یِتھ پٲٹھۍ چھِ یہِ سارنٕے لوٗکَن ہٕنٛز بنٲومٕژ تہٕ ؤنۍمٕژ کَتھ بنان۔ لُکہٕ کَتھَن منٛز چھِ اِنسانَن، جاناوارَن، چاروایَن، دٮ۪وَن، جِنَن، پٔرِیَن، اَلایَن بَلایَن، تصرُف دَرَن تہٕ باقٕے بالا فطری زُو زٲژَن مُتعلق قٕصہٕ بیان سپدان۔ اَتہِ چھُ عقیٖدٕ، پژھ تہٕ تاثُر اہم، نتہٕ چھِ اکثر لوٗکہٕ کتھٕ خیٲلی تہٕ غٲر عقلی آسان۔ اما پوٚز، لوٗکہٕ کتھٕ چھِ خیٲلی ٲسِتھ تہِ کُنہِ قومٕکۍ سیٲسی، سمٲجی، توٲریٖخی تہٕ نفسیٲتی حالات زاننس منٛز کُنہِ نتہٕ کُنہِ رنگہٕ مدد کران۔ پتھ کالہِ ٲس لوٗکہٕ کتھ ونن وٲلۍ خاص مٲہِر آسان، یِمن کتھٕ گرِ ونان ٲسۍ۔ لوٗکہٕ کتھٕ چھِ بعضے سمٲجی تہٕ اِنسٲنی قدرت، اخلاق بیترِ سمجھاونس منٛز تہِ مدد کران۔ کٔتجہِ بچہِ تہٕ الہٕ بیول چھِ اکھ لوٗکہٕ کتھ، یُس ہیٚچھ ناوان چھِ زِ پرٛٮ۪تھ زُو زٲژ سۭتۍ گژھِ رُت سلوٗک کرُن، پرٛٮ۪تھ کٲنٛسہِ سۭتۍ گژھِ ہمدردی ورتاوٕنۍ۔ یہِ لوٗکہٕ کتھ چھِ کٲشِرۍ لوٗکہٕ کتھ جلد 6 کِتابہِ منٛز تُلنہٕ آمٕژ۔ امہِ کِتابہِ ہٕنٛدۍ ترتیٖب کار چھِ غلام نبی آتش۔ نانِل، اننت ناگ، 1949 منٛز چھِ یہِ ریٲستی کلچرل اکیڈمی طرفہٕ شایع سپدمٕژ۔ غلام نبی آتش چھُ شٲعر، محقق تہٕ ترتیٖب کار۔ باقٕے والسلام۔